السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، ریشی سکینہ، یہِ بیٚنہِ ٲسِو تُہۍ سٲری زانان، یہِ أمِس بیٚنہِ اوس راتھ نکاح تہٕ وٕنکیٚس چھُ أمۍ سُنٛد ویٖڈیو اکھ سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان، یَتھ منٛز دعویٰ چھُ یِوان کرنہٕ کہِ یہِ چھُ أمۍ سُنٛدُے ویٖڈیو، ییٚمہِ ساتہٕ یہِ ماہرِنۍ چھِ ٲسمٕژ بنیمٕژ۔ یہِ بیٚنہِ چھِ اَمہِ ساتہٕ پوٗرٕ پردَس منٛز، سُہ ویٖڈیو تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام، بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سانہِ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، تۄہہِ آسِوٕ اَتھ منٛز وٕچھمُت کہِ یہِ بیٚنہِ چھِ پوٗرٕ کمپلیٖٹ پردَس منٛز۔ تۄہہِ سارنٕے آسِوٕ پتہ کہِ ییٚمہِ ساتہٕ أکِس کورِ خانٛدر چھُ آسان، سُہ کوٗتاہ پَنُن پان چھِ سجاوان، مگر یہِ بیٚنہِ چھِ اَمہِ ساتہٕ تہِ پردَس منٛز۔ ییٚمِس سۭتۍ أمۍ سُنٛد نکاح چھُ آمُت کرنہٕ، تٔمِس چھُ ناو حافظ عابد۔ دوستو، یِمن دۄشوٕنی ہٕنٛدِ خٲطرٕ کٔرزیو دُعا کہِ خۄدا صٲب تھٲیِن یِمن دۄشوٕنی خۄش۔ تہٕ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو توٚتام۔ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ یِمو أسۍ نیکسٹ ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔